یا رسول اللہ سلام۔ چانہِ قدماے رہہ گزاران پھِر یکدم تازگی، پھِر یکدم۔ لگیا پنجرن پھل گل تہٕ گلزار، یا رسول۔ پنجرن پھل گل تہٕ گلزار، یا رسول۔ رحمت عام چون پیغام، یا رسول۔ ییٚلہِ مےٚ سون قبرِ اندر، تَتہِ مےٚ کٔرۍزِ دلبری، تَتہِ مےٚ کٔرۍزِ۔ لگیا بے قرار، سی مےٚ آرام، یا رسول۔ بے قرار، سی مےٚ آرام۔ رحمت عام چون پیغام، یا رسول۔ ییٚلہِ کھُلن اعمال میٲنی، چشم پھِرِ پھِرِ وۄنۍ دِمے، چشم پھِرِ پھِرِ وۄنۍ دِمے۔ یُتھ نہٕ رسوا گژھٕ سرِ عام، یا رسول اللہ سلام، یا رسول۔ حضور علیہ الصلوۃ والسلام کوٚر دعا پروردگار عالمینس، بار خدایا، میٲنِس اُمتس کٔرۍزِ عٲبن پردٕ، عٲبن پردٕ۔ یِہوٚے علم عطا جناب رسول اکرم صلی اللہ علیہ وسلم۔ یِہوٚے یہِ اشعار تھٲیِو زیرِ نظر، یِہوٚے اشعار۔ پنٕنۍ اعمال ییٚلہِ کھُلن کتہِ؟ ییٚلہِ کھُلن اعمال سٲنی، چشم پھِرِ پھِرِ وۄنۍ دِمے، چشم پھِرِ پھِرِ وۄنۍ دِمے۔ یُتھ نہٕ رسوا گژھے سرِ عام، یا رسول اللہ سلام، یا رسول۔ رحمت عام چون پیغام، یا رسول، یا رسول۔ خدایا، محشر چہِ رسوٲیی نِش نجات۔ بارك وسلم تسليما كثيرا كثيرا. اللهم اغفر ذنوبنا، اللهم استر عيوبنا، اللهم اشرح صدورنا، اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض ومن جميع البلايا والآفات. اللهم ارزقنا كمال الحسنى وسعادة العقبى وللآخرة خير لك من الأولى. اللهم اشفنا يا شافي الأمراض. اللهم اغفر لنا قبل الموت.